السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ، یہِ چھُ دُعا، کلاس فورتھ۔ دُعا کیٛاہ گوٚو؟ دُعا گوٚو سُہ التجا یُس أسۍ خۄدایَس منٛگان چھِ، یُس أسۍ خۄدایَس کُن کران چھِ دُعا۔ یعنی یِم چیٖزٕچ اَسہِ ضوٚرَتھ چھِ پٮ۪وان، یہِ تہِ أسۍ خۄدایَس منٛگان چھِ، تَتھ چھِ وَنان دُعا۔ کیٛاہ چھِ وَنان؟ دُعا۔ یُس یہِ دُعا چھُ، یہِ چھُ لیوٗکھمُت غلام احمد مہجوٗر صٲبَن، یُس کٲشِر زبانہِ ہُنٛد اَکھ تھدِ پایُک، اَکھ ناماوار شٲعر اوس۔ گۄڈٕ چھِ لفظ معنی اَمِکۍ اَصلٕچ۔ اَصلٕچ گٔے رٕژ رٕچ، اَصلٕچ وَتھ، رٕژ وَتھ، اَصلٕچ۔ زٲری گوٚو آہو زٲری کَرٕنۍ، یعنی کہِ التجا کَرُن، خۄدایَس منٛگُن، زارٕ پار کَرُن۔ نفرت گوٚو نفرت۔ لول گوٚو ماے محبت۔ سَتھ گٔے اُمید، آش۔ وۄنۍ پَرو أسۍ۔ صاحبو، سَتھ چھِم مےٚ چٲنی، وَتھ مےٚ اَصلٕچ ہاوتم۔ کوٗت کالا روزٕ بے زان، زٲنہِ ہُنٛد مَس چاوتم۔ شٲعر چھُ خۄدایَس کُن کیٛاہ کَران؟ دُعا کَران۔ ہر کانٛہہ ہیٚکہِ یہِ دُعا کٔرِتھ۔ أسۍ چھِ پنٛنہِ صُبحٲے ییٚلہِ أسۍ سکوٗل چھِ گژھان، سکوٗل چھِ أسۍ پرٛیَر منٛز تہِ یِہوٚے پَران۔ صُبحٲے کیٛاہ چھِ وَنان؟ صاحبو، سَتھ چھِم مےٚ چٲنی، وَتھ مےٚ اَصلٕچ ہاوتم۔ خۄدایَس کُن کَران التجا، کَران آہو زٲری کَران، خۄدایا، مےٚ ہاو اَصلٕچ وَتھ، مےٚ ہاو رٕژ رٕچ وَتھ، مےٚ ہاو کامیٲبی وَتھ۔ سُہ وَتھ ہاوُم یَتھ پٮ۪ٹھ کامیٲبی چھِ، یُس رٕژ رٕچ تہٕ اَصلٕچ وَتھ آسہِ۔ کوٗت کالا روزٕ بے زان، زٲنہِ ہُنٛد مَس چاوتم۔ یعنی بہٕ کۭتِس کالَس روزٕ بے زان، بہٕ کۭتِس کالَس روزٕ بے خبر، بہٕ کۭتِس کالَس روزٕ اَنہِ گَٹَس منٛز، بہٕ کۭتِس کالَس روزٕ علمہٕ نِش کیٛاہ؟ لا علم روزٕ بہٕ۔ مےٚ کیٛاہ کَرٕ کٲم؟ مےٚ ہاوتم علم، مےٚ سوزتم علم، سُہ علم یُس مےٚ بکار یی۔ شکلہِ چھُس اِنسان مگر اِنسٲنیت نِش بے خبر، ہاوتم مت امتحان یِم شکلہِ مت منٛدچھاوتم۔ یعنی شکلہِ چھُس بہٕ اِنسان، یعنی بظٲہِر چھُس بہٕ کیٛاہ؟ بظٲہِر چھُس بہٕ اِنسان، أچھ، نَس، کَن، ہاں، سورُے باڈی ہسا چھُم، مگر اِنسٲنیت ہسا چھُم نہٕ پتہ کہِ اِنسٲنیت گٔے کیٛاہ۔ اِنسٲنیت گٔے کیٛاہ؟ اِنسٲنیت نِش ہسا چھُس بے خبر۔ اِنسٲنیت نِش ہسا چھُس واریاہ دوٗر بہٕ پیوٚمُت۔ مےٚ منٛز ہسا چھِ تِم صفات، تِم صفات، دٔرِنٛدانہ صفات۔ ییٚلہِ اِنسانَس منٛز اِنسٲنی صفتہٕ علاوٕ کیٛاہ چھِ یِوان؟ اِنسٲنی صفتہٕ بغٲر، اِنسٲنی صفت ترٛٲیِتھ کیٛاہ دٔرِنٛدانہ صفت، وحشیانہ صفت چھِ یِوان، تیٚلہِ چھِنہٕ سُہ اِنسٲنیت چھِنہٕ تٔمِس منٛز تیٚلہِ روزان سُہ کِہیٖنۍ۔ تیٚلہِ چھُنہٕ سُہ اِنسان روزان۔ اِنسان چھُ آسان سُہ شکلہِ، مگر اِنسٲنیت چھِنہٕ آسان تٔمِس منٛز کِہیٖنۍ۔ تٔمِس زیُٹھ کوٗنٛس بوزنہٕ یی کِہیٖنۍ، لۄکُٹ بوٚڑ بوزنہٕ یی کِہیٖنۍ، أچھَن منٛز گاش روزِ کِہیٖنۍ، خۄدا پرٛزنایہِ نہٕ کِہیٖنۍ۔ ییٚلہِ سُہ رِشوت رَٹہِ، ہاں، ییٚلہِ سُہ شراب چیٚیہِ، ییٚلہِ سُہ ظُلُم کَرِ، ہاں، ییٚلہِ سُہ بیٚکِس تکلیٖف واتنایہِ، ہاوتم مت امتحان یِم شکلہِ مت منٛدچھاوتم۔ تِم امتحان مت ہاوتم کینٛہہ، ہاں، یِم خۄدایا یِم مےٚ منٛدچھاوَن، یِم مےٚ منٛدچھاوَن۔ بوزتم فریاد و زٲری، سوزتم دادٮ۪ن دوا۔ خۄدایا، میٛٲنۍ فریاد، میٛٲنۍ التجا، میٛٲنۍ آہو زٲری بوز، ہاں، مےٚ سوزتم دادٮ۪ن دوا۔ کیٛاہ سوزتم؟ دادٮ۪ن دوا۔ روزتم ہردم مہربان، زانٛہہ تہِ پر مت پاوتم۔ خۄدایا، ہمیشہ مےٚ مہ ترٛاو زٕہٕنۍ ژٕ یَلہٕ۔ پَنُن رحم کرم فضل ہر ہمیشہ تھاو مےٚ پٮ۪ٹھ۔ ہردم روز مہربان، ہر ساتہٕ روز مےٚ مہربان۔ یِم سۄکھَن پیدا کرن خلقن اندر الفت تہٕ لول۔ یِم سۄکھَن، یِم کتھٕ۔ سۄکھَن کیٛاہ گٔے؟ کتھٕ۔ ہاں، یِم کتھٕ خلقن اندر، خلق گٔے لوٗکھ، خلق کیٛاہ گٔے؟ لوٗکھ۔ یعنی یِم لوٗکن اندر، یِم کتھٕ لوٗکن اندر الفت تہٕ لول پٲدٕ کرن، تِمے کتھٕ ہیٚچھناو مےٚ، تِمے کتھٕ ہیٚچھناو مےٚ۔ تِم کتھٕ مےٚ ہیٚچھناو مےٚ کہِ ییٚمہِ سۭتۍ کیٛاہ گژھن کٲم، لوٗکھ گژھن دوٗرۍ، ہاں، بُرٕ کتھٕ کرن، ٲب چیٖنی، ٹھیٖک چھا، غلط الفاظ، ٹھیٖک چھا، تِم کتھٕ گژھن نہٕ بہٕ کرُن کینٛہہ۔ دوٗر ییٚمہِ سۭتۍ سپدِ نفرت، تی ونُن ہیٚچھناوتم۔ یعنی ییٚمہِ سۭتۍ کیٛاہ؟ دوٗر ییٚمہِ سۭتۍ سپدِ نفرت، تی ونُن ہیٚچھناوتم۔ یعنی ییٚمہِ سۭتۍ نفرت گژھِ۔ کیٛاہ گژھِ؟ دوٗر ییٚمہِ سۭتۍ سپدِ نفرت، تی ونُن ہیٚچھناوتم۔ خۄدایا، مےٚ منٛز کر تِم کتھٕ، تِم صفات، تِم عادات کر مےٚ منٛز پٲدٕ، یِمو سۭتۍ کیٛاہ گژھِ؟ الفت تہٕ لول گژھِ پٲدٕ۔ یِمو سۭتۍ کیٛاہ گژھِ؟ نفرت گژھِ دوٗر گژھِ تَمہِ سۭتۍ۔ چھُس لُکو نِش دوٗر پیوٚمُت، چھُم تَوَے مہجوٗر ناو۔ یَتھ شعرَس منٛز چھُ یُس شٲعر چھُ، تٔمۍ چھُ پَنُن ناو کوٚرمُت، ورتومُت چھُنہٕ، استعمال چھُنہٕ کوٚرمُت۔ چھُس لُکو نِش دوٗر پیوٚمُت، چھُم تَوَے مہجوٗر ناو۔ تِم اگر دوٗرن مےٚ نِش ژٔتۍ، دوٗر زحمت ترٛاوٕ تِم۔ خۄدایا، بہٕ ہسا چھُس کیٛاہ لُکو نِش واریاہ دوٗر پیوٚمُت، لُکو نِش چھُس واریاہ دوٗر پیوٚمُت۔ مگر تِم اگر دوٗر، لوٗکھ اگر دوٗر مےٚ نِش، لوٗکھ اگر مےٚ سۭتۍ کیٛاہ تعلقات یِم ژَٹَن مےٚ سۭتۍ، مگر خۄدایا، ژٕ مہ ترٛاو مےٚ پَتھر کِہیٖنۍ۔ ژٕ روز ہمیشہ ہردم روز مےٚ پٮ۪ٹھ مہربان۔ چون فضلٕے چھُ مےٚ ضوٚرَتھ۔ تۄہہِ آو گوٚبرو سَمجھَس منٛز؟ یہِ گوٚو دُعا۔ اِنشاء اللہ اَمہِ برٛونٛہہ کُن پَرو أسۍ صُبحَس۔